مولا امیر المؤمنین علیہ السلامو کوٚر 50 ؤرین سکوٗت، یِمن 50 ؤرین باقٕے خلافت کران ٲسۍ۔ یِمن 50 ؤرین کیٛاہ اوس امیر المؤمنین علیہ السلام کران؟ کُم کامہِ دِژ یِمن 50 ؤرین منٛز امیر المؤمنین انجام؟ کُمن کُمن جاین آو اسلامس امیر المؤمنین علیہ السلام بکار یِمن 50 ؤرین منٛز؟ یہِ کرو أسۍ أزکِس درسس منٛز بیان۔ تمام دوستن چھِ یِوان گُزٲرِش کرنہٕ، حتماً کٔرۍزیو ویڈیو لایک، پننٮ۪ن دوستن عزیزن سۭتۍ کٔرۍزیو ویڈیو حتماً شیئر۔ اعوذ باللہ من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ وصلی اللہ علی اہلہا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خوش آمدید تۄہہِ سارنٕے عزیزن بیٚیہِ اَکہِ لٹہِ بیٚیِس أکِس نٔیِس درسس منٛز، یتھ منٛز زن أسۍ ونو کہِ امیر المؤمنین علیہ السلامو یِمن 50 ؤرین سکوٗت کوٚر، یِمن 50 ؤرین خلافت چلان ٲس، امیر المؤمنین علیہ السلامو ووٚن، بہٕ اوسُس صبرس تن دِتھ۔ یِمن 50 ؤرین منٛز کُم کامہِ کرِ امیر المؤمنینن؟ ترٛےٚ کامہِ چھِ اَسہِ نظرِ تل یِوان، یعنی ترٛیٚیہِ قٕسمہٕ کامہِ، ترٛےٚ کامہِ کرِ امیر المؤمنین علیہ السلامن یِمن 50 ؤرین منٛز۔ یِمو منٛز یۄس گۄڈٕنِچ کٲم امیر المؤمنین علیہ السلام کران چھُ، سۄ چھِ کارِ شخصی۔ شخصی کامہِ اوس امیر المؤمنین علیہ السلام بجاوان۔ یِمو شخصی کامیو منٛز کُم کامہِ چھِ یِوان؟ مثلاً عبادات ٲسۍ کران، یتھ مُتعلق امام زین العابدین علیہ السلام، یِمن زین العابدین، عابدن ہٕنٛز زیٖنت، عبادت گُزارن ہٕنٛز زیٖنت ونان چھِ، تِم خود فرماوان، میٲنۍ عبادت چھےٚ امیر المؤمنین، میٲنِس جدس نِش تیٖژاہ، ییٖژاہ تٔمۍ سٕنٛز عبادت پیغمبرس نِش چھِ۔ گوٚو امیر المؤمنین علیہ السلام ٲسۍ واریاہ زیادٕ عبادت اتھ 50 ؤرین منٛز، یا امہِ پتن تہِ یۄس عبادت یِم انجام دِوان ٲسۍ۔ دوٚیِم أتھۍ منٛز یِم ٲسۍ کٲم کران، یِم ٲسۍ کوٗشِش کران تاکہِ پنٕنۍ ضروٗریات یِم زن چھِ یِوان، یِم گژھن برطرف، یِم گژھن دوٗر۔ پننی یٲژن نہٕ کینٛہہ، بلکہِ پننیو کامیو سۭتۍ، پننیو یِمو کارو سۭتۍ اوس یہِ باقین فقیٖرن تام تہِ واتناوان۔ یعنی امیر المؤمنین علیہ السلام اوس پانہٕ مٔزوٗرۍ کران، امہِ پتن اوس نہٕ سورُے کران پانس پٮ۪ٹھ خرٕچ کینٛہہ، بلکہِ امہِ منٛز اوس نٮ۪صفہٕ فقیٖرن کُن دِوان تہٕ پانس یوٗتاہ ضروٗرت آسان اوس، تتھ پٮ۪ٹھ ٲسۍ اکتفا کران۔ دوٚیِم یۄس زن مُہِم تریٖن کٲم امیر المؤمنین علیہ السلام دِوان ٲسۍ، سۄ ٲسۍ علمی کٲم، فرہنگی کٲم، تربیتی کٲم، یِم زن اتھ زمانس منٛز یِم انجام دِوان ٲسۍ۔ مثلاً گۄڈٕنِچ کٲم یۄس امیر المؤمنین علیہ السلام کیٛاہ جمع آوری قرآن، یعنی گۄڈٕنیُک شخص یِمو پیغمبرس پتہٕ قرآن جمع کوٚر، سُہ اوس امیر المؤمنین علیہ السلام۔ یُتھُے قرآن جمع مۄکلوو کٔرِتھ، امہِ پتہٕ نیکھ لُکن درمیان، أتھیو، یہِ ہا چھُ خۄداے سُنٛد قرآن، یہِ ہا چھُ سۄ کِتاب یۄس پیغمبرس پٮ۪ٹھ نازل گٔے، یہِ ہا چھِ تِتھے کٔنٮ۪تھ، یِتھ کٔنٮ۪تھ پیغمبرس پٮ۪ٹھ نازل گٔے۔ اتھ منٛز نہ چھُنہٕ شک و شبہات، اتھ منٛز نہ چھُنہٕ کانٛہہ حرف ایکسٹرا کِہیٖنۍ، کانٛہہ حرف کم کِہیٖنۍ۔ امیر المؤمنین علیہ السلامن ٲس پرٛٮ۪تھ اکھ تحلیٖل اتھ منٛز کٔرمٕژ، پرٛٮ۪تھ اکھ تفسیٖر اتھ منٛز کوٚرمُت، پرٛٮ۪تھ اکھ آیات، تمیُک شأنِ نزول، تمیُک سبب نزول، پرٛٮ۪تھ اکھ چیٖز اوس اتھ قرآنس منٛز امیر المؤمنین علیہ السلامن جمع کوٚرمُت۔ سورُے کینٛہہ اوسُن ووٚنمُت، ولی لُکو کوٚر نہٕ ایٚکسیپٹ کِہیٖنۍ۔ لُکو ووٚنُس، اسہِ نِش چھُنہٕ یہِ کینٛژھا، دیٖن چھُ خۄداے سُنٛد، سُہ چھُ کٲفی، اسہِ چھُنہٕ چانہِ قرآنٕچ ضروٗرت کِہیٖنۍ تہِ۔ دوٚیِم، پننٮ۪ن خاص شاگردن اوس تربیت کران، یتھ منٛز اسہِ اتھِ چھُ یِوان عبداللہ ابن عباس، یتھ منٛز اسہِ اتھِ چھُ یِوان میثم تمار، یتھ منٛز اسہِ اتھِ چھُ یِوان کمیل ابن زیاد۔ یعنی یِمن شاگردن اوس تربیت کران تاکہِ مےٚ پتہٕ نہ گژھِ نہٕ میون یہِ علم ختم گژھُن کِہیٖنۍ تہِ نہٕ۔ یِم چھِ تِم شخصیت یِمو ہوو کہِ أسۍ چھِ طالب علم، أسۍ چھِ شاگرد امیر المؤمنین علیہ السلام سٕنٛدۍ۔ ترٛیٚیِم، أتھۍ سۭتۍ سۭتۍ یِم زن یہوٗدی یا نصاران سوال ٲسۍ کران، یِمن ہُنٛد جواب کانٛہہ اکھ خلیفہٕ اوس نہٕ ہٮ۪کان دِتھ، یِمن ہُنٛد جواب کانٛہہ اکھ امیٖر اوس نہٕ ہٮ۪کان دِتھ، یِمن ہُنٛد جواب کانٛہہ اکھ عالم و فاضل ہٮ۪کان اوس نہٕ دِتھ کِہیٖنۍ تہِ نہٕ۔ تِمن سوالن، یعنی تِمن یہوٗدٮ۪ن یا نصارن ہٕنٛدٮ۪ن سوالن اوس امیر المؤمنین علیہ السلام یِمن 50 ؤرین منٛز جواب دِوان۔ سۭتۍ سۭتۍ اگر پیغمبر سٕنٛدِ وقتہٕ کانٛہہ مسلہٕ پیش اوس نہٕ آسان آمُت کِہیٖنۍ، یتھ زمانس منٛز آو مسلہٕ پیش، یعنی تَمہِ سوالُک جواب اوس نہٕ پیغمبر سٕنٛدِ وقتہٕ آمُت کِہیٖنۍ تہِ نہٕ، آز کتہِ انو تَمیُک جواب؟ یعنی قرآنس منٛز ووٚتھ کانٛہہ مسلہٕ تیُتھ، ییٚمیُک مسلہٕ نہٕ پیغمبرن اجرا اوس کوٚرمُت کِہیٖنۍ تہِ نہٕ، آز کتہِ کڑو تَمیُک جواب؟ یا سۄ کتھ یۄس آیہِ نوٚو آیہِ وجوٗدس، اَمیُک جواب کتہِ کڑو؟ یپٲرۍ کٕم آیات چھِ تِم یِمن ہُنٛد معنی نہٕ اَسہِ تام واتان چھُ کِہیٖنۍ تہِ نہٕ، یِمن ہُنٛد معنی کتہِ کڑو؟ یعنی یِمن سارنٕے چیٖزن، چاہے نٔے سوال ٲسۍ آسان، چاہے نٔے جواب ٲسۍ آسان، چاہے تِم آیات یِمن ہُنٛد معنی نہٕ کٲنٛسہِ پتہ ٲس آسان کِہیٖنۍ تہِ نہٕ، تِمن سارنٕے سوالاتن، تِمن سارنٕے شُبہاتن، تِمن سارنٕے آیاتن ہُنٛد اکھ شخصیت ٲس، یُس یِمن صحیح طور پر جواب اوس دِوان، سُہ اوس امیر المؤمنین علیہ السلام۔ یِم چھِ پانہٕ خود نہ فقط علماء، بلکہ خود پانہٕ ؤنۍ ترٛٮ۪شوَے خلیفہٕ، چاہے حضرت عمر رضی اللہ تعالیٰ عنہ، حضرت ابو بکر رضی اللہ تعالیٰ عنہ یا حضرت عثمان رضی اللہ تعالیٰ عنہ، تِم چھِ پانہٕ یِم چیٖز بیان کران کہِ اَسہِ اگر کُنہِ ساتہٕ کانٛہہ مسلہٕ پیش اوس یِوان، یَتھ نہٕ أسۍ جواب ٲسۍ ہٮ۪کان دِتھ کِہیٖنۍ تہِ نہٕ، أسۍ ٲسۍ گژھان ابو الحسن علیہ السلامس نِش، تِم ٲسۍ اَسہِ تَمہِ سوالُک جواب دِوان، تِم ٲسۍ اَسہِ تِمو مُصیٖبتو منٛز نٮ۪بر کڑان۔ تہٕ ترٛیٚیِم کٲم یۄس زن امیر المؤمنین علیہ السلام یِمو 50 ؤرین منٛز اوس دِوان انجام، سُہ ٲس مشاوری کران، سُہ اوس ہم آہنگی کران، سُہ اوس یِمن دِوان مشورٕ، کیٛاہ کٔرِو، کٕمن خلیفن۔ یعنی اگر امیر المؤمنین علیہ السلام خلیفہ بنیو نہٕ کِہیٖنۍ تہِ نہٕ، آیا یہِ چھا یِمو وظیٖفو تلہٕ، یِم وظیٖفہٕ أکِس مُسلمانس پٮ۪ٹھ واجب چھِ، آیا یہِ چھُ یِمو وظیٖفو تلہٕ رِہا روزان؟ نہ۔ امیر المؤمنین علیہ السلام ونان، نہ، بہٕ چھُس نہٕ یِمو وظیٖفو تلہٕ رِہا روزان کِہیٖنۍ تہِ نہٕ۔ یعنی اگر اسلامس پٮ۪ٹھ کانٛہہ دُشمن حملہٕ کرِ، مےٚ چھِ تتھ خلاف وۄتھُن، تتھ خلاف قیام کرُن، مےٚ چھِ تتھ خلاف وۄتھُن، تتھ خلاف جنگ کرُن۔ یعنی امیر المؤمنین علیہ السلام اوس وۄتھان یِمن سۭتۍ سۭتۍ، یِمن دُشمنن سۭتۍ، چاہے یہوٗدین سۭتۍ، چاہے نصارن سۭتۍ، چاہے روٗمین سۭتۍ، کانٛہہ تہِ جنگ یُس زن امیر المؤمنین علیہ السلامو کوٚر، تتھ منٛز ٲسۍ یِم مشورٕ دِوان یِمن، تتھ منٛز ٲسۍ یِم ہمکٲری یِمن کران، چاہے سیٲسی آسہِ ہے یا نظٲمی آسہِ ہے، یہِ اوس یِمن ہمکٲری کران، یہِ اوس یِمن مشاور کران۔ یعنی امیُک مطلب چھُ یہِ، یعنی امیر المؤمنین علیہ السلام ٲسۍ پانس پٮ۪ٹھ سمجھان فرض، پانس پٮ۪ٹھ سمجھان واجب کہِ اسلامس متعلق اگر کانٛہہ دُشمن وۄتھِ، سُہ نہ چھُنہٕ خلافتُک دُشمن کینٛہہ، بلکہِ سُہ چھُ اسلامُک دُشمن۔ تہٕ اسلام بچاوُن، اسلامس متعلق وۄتھُن چھُ پرٛٮ۪تھ أکِس مُسلمانس پٮ۪ٹھ واجب۔ یعنی مےٚ پٮ۪ٹھ چھُ بحیثیت اکھ مُسلمان، نہ بحیثیت اکھ خلیفہٕ، مےٚ پٮ۪ٹھ چھُ بحیثیت اکھ امام وۄتھُن أمِس متعلق واجب۔ یِم چھِ تِم کامہِ یُس امیر المؤمنین علیہ السلام دِوان اوس انجام یِمن 50 ؤرین منٛز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔